ونٛدٕ یِنہٕ وِزِ چھِ لُکھ اکثر پننٮ۪ن گرنٕے منٛز بیٚہوان۔ ورزش کرٕنۍ چھِ کم گژھان تہٕ غذا چھِ اُتُل تہٕ گُتُل کھٮ۪وان۔ خاص کر چھِ ماز تہٕ تٔلِتھ چیٖز کھٮ۪وان۔ دِل کہِ دورٕ نِش بچنہٕ خٲطرٕ چھِ کینٛہہ احتیاط ورتاوٕنۍ ضروٗری۔ گۄڈٕنیُک احتیاط چھُ، تیٖل تہٕ چربی کٔرِو کم استعمال۔ پرٛٮ۪تھ کُنہِ تیٖلس منٛز چھِ ہِشی کیلریز موجوٗد آسان تہٕ تیٖل ہیٚکہِ دِلچٮ۪ن نالٮ۪ن تھوٚپ أنِتھ۔ وٹامن سی وٲلۍ مٮ۪وٕ کھیٚیِو زیادٕ، مثال پٲٹھۍ سنگتر۔ دالچیٖن، مرٕژ، لیٚدٕر کٔرِو استعمال۔ تازٕ گازرِ تہٕ تازٕ گنڈٕ کھیٚیِو، نیجے یا رٔنِتھ۔ دۄہے کھیٚیِو پانٛژھ بادام یا زٕ ڈوٗنۍ۔ مقٲمی سبزی تہٕ مٮ۪وٕ ٲسِو دۄہ دِش کھٮ۪وان۔ دۄہے ٲسِو ورزش کران۔ صُبحس تہٕ شامس مہٕ ٲسِو پننٮ۪ن گرن منٛز نٮ۪بر نیران۔